السلام علیکم۔ Class 9th, subject general science. Date چھُ آز 27 جُلاے 2020۔ تہٕ سون ٹاپِک چھُ آز آرچِمِڈیٖز پرنسپل۔ راتھ وٕچھ اَسہِ، راتُک ٹاپِک یُس اَسہِ اوس، تَتھ منٛز وٕچھ اَسہِ کہِ کُس باڈی چھُ لِکوِڈَس منٛز سِنک گژھان، ڈُبان، تہٕ کُس باڈی چھُ یُس آبَس پٮ۪ٹھ یا لِکوِڈَس پٮ۪ٹھ فلوٹ کران چھُ۔ تَتھ منٛز وٕچھ اَسہِ کہِ یَتھ باڈی ایوریج ڈٮ۪نسِٹی آسہِ لِکوِڈ نِش یا واٹر نِش زیادٕ، سُہ باڈی چھُ واٹرَس یا لِکوِڈَس منٛز سِنک گژھان، ڈُبان۔ تہٕ سُہ باڈی یَتھ ایوریج ڈٮ۪نسِٹی آسہِ لِکوِڈ نِش کم، سُہ باڈی چھُ فلوٹ کران آبَس پٮ۪ٹھ۔ تہٕ آز چھُ سون ٹاپِک آرچِمِڈیٖز پرنسپل۔ یہِ آرچِمِڈیٖز پرنسپل سمجھنہٕ برونٛٹھ یا ڈِسکس کرنہٕ برونٛٹھ کرو أسۍ کینٛہہ ایکسپیرِمنٹس یا کینٛہہ ایکٹیوِٹیٖز کرو أسۍ، یِمو سۭتۍ اَسہِ یہِ کلیئر گژھِ۔ مثال کے طور پر اگر أسۍ اکھ باڈی اَنو، کانٛہہ تہِ چیٖز اَنو، مثال اَسہِ زَن أنۍ اکھ برٛک اَنو أسۍ، تَتھ گنٛڈو أسۍ تھرٛٮ۪ڈ، دوٗر گنٛڈو أسۍ تَتھ، مگر زیادٕ مضبوٗط نہٕ کینٛہہ۔ ییٚلہِ أسۍ سُہ اَمہِ تھرٛٮ۪ڈ سۭتۍ یہِ سیٖر تھوٚد تُلنٕچ کوٗشِش کَرو، یہِ تھرٛٮ۪ڈ ژھٮ۪نہِ، تِکیٛازِ اَتھ برٛک یُس چھُ آسان، اَمیُک ویٹ یُس چھُ، سُہ ہیٚکہِ نہٕ یہِ تھرٛٮ۪ڈ برداشت کٔرِتھ کینٛہہ، یا سُہ ہیٚکہِ نہٕ سُہ تیوٗت ویٹ ہیٚکہِ نہٕ سُہ تُلِتھ کینٛہہ، سُہ ژھٮ۪نہِ۔ مگر اگر أسۍ وۄنۍ یِہوٚے برٛک تُلو، تھاوو آبَس منٛز، پَتہٕ کَرو کوٗشِش أسۍ، کیٛاہ چھِ وَنان، اَمہِ پَنٛداے سۭتۍ، اَمہِ دایہِ سۭتۍ، ییٚمہِ سۭتۍ أسۍ گۄڈٕنٮ۪تھ ٹرٛاے کَرے، تَمہِ سۭتۍ تھوٚد تُلنٕچ کوٗشِش، أسۍ وٕچھو تَمہِ ساتہٕ وۄتھِ یہِ تھوٚد۔ گوٚو، اَمیُک مطلب گوٚو کہِ یُس یہِ سیٖر چھُ، اَمیُک ویٹ چھُ باسان واٹرَس منٛز کَم گژھان۔ یا اگر أسۍ وٕچھو، اگر تُہۍ کانٛہہ کٔنۍ چھِ أسۍ تھوٚد تُلان، یہِ چھُ واریاہ، اگر أسۍ اَکھ سٹوٗن تھوٚد تُلنٕچ کوٗشِش کَرو، یہِ چھُ اَسہِ گوٚب باسان ایرَس منٛز، ہواہَس منٛز یا زٔمیٖنَس پٮ۪ٹھ۔ یِہوٚے سٹوٗن ییٚلہِ أسۍ آبَس منٛز تھوٚد تُلان چھِ، اگر آب آسہِ کُنہِ بانہِ منٛز، تُلو أسۍ یہِ تھوٚد، یہِ چھُ تَتہِ لوٚت باسان، یِہوٚے سٹوٗن۔ گوٚو، اَمیُک ویٹ چھُ باسان کَم گژھان اَتھ واٹرَس منٛز۔ یِتھَے کٔنۍ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ آب یُس آسان چھُ، واٹر یُس آسان چھُ، یہِ چھُ پانَس سۭتۍ بٔڑۍ بٔڑۍ بولڈٲرٕس، بَجہِ بَجہِ کَنہِ پانَس سۭتۍ پَکناوان۔ تِکیٛازِ یِمَن بولڈَرَن ہُنٛد ویٹ یُس چھُ آسان، سُہ چھُ آسان اَتھ واٹرَس منٛز کَم گوٚمُت۔ کیٛازِ چھُ آسان کَم گوٚمُت؟ تَتھ چھُ وجہ یہِ کہِ یُس اَسہِ وٕنۍ وٕچھ کہِ ییٚمہِ ساتہٕ أسۍ سیٖر تھوٚد تُلنٕچ کوٗشِش کَرے تھرٛٮ۪ڈ سۭتۍ، سُہ تھرٛٮ۪ڈ ژھیوٚن، یِہوٚے سیٖر ییٚلہِ أسۍ آبَس منٛز پَتہٕ واٹرَس منٛز اَمی تھرٛٮ۪ڈ سۭتۍ تھوٚد تُج، تَتہِ ہیٚچ یہِ تھوٚد تُلِتھ، یہِ تھرٛٮ۪ڈ ژھیوٚن نہٕ کینٛہہ۔ یا یُس یہِ کٔنۍ أسۍ ہواہَس منٛز یا زٔمیٖنَس پٮ۪ٹھ تھوٚد تُلان چھِ، یہِ چھُ باسان گوٚب، یِہوٚے سٹوٗن ییٚلہِ أسۍ آبَس منٛز تھوٚد تُلان چھِ، یہِ چھُ باسان تَتہِ لوٚت۔ یا بٔڑۍ بٔڑۍ بولڈٲرٕس کِتھ کٔنۍ چھِ ہٮ۪کان آبَس منٛز، تُہۍ وٕچھِو، اگر أسۍ، اَسہِ چھِ ییٚتہِ ماورِ ہٕنٛز مِثال کہِ ییٚلہِ سٔہلاب یِوان چھُ، یہِ چھُ پانَس سۭتۍ بٔڑۍ بٔڑۍ بولڈٲرٕس والان، یِمَن ہُنٛد نہٕ أسۍ اِمیجِن ہٮ۪کو کٔرِتھ کہِ آب کیٛاہ ہیٚکہِ یِمَن پَکنٲیِتھ، مگر تِم چھِ آسان بۄن تام ؤتھمٕتۍ، بٔڑۍ بٔڑۍ پَل چھِ آسان بۄن تام ؤتھمٕتۍ۔ گوٚو، تَمیُک مطلب گوٚو، یُس یہِ فِلیوٗڈ آسان چھُ، اَتھ منٛز چھُ، ییٚلہِ أسۍ اَتھ منٛز کانٛہہ باڈی ترٛاوون، اَمیُک ویٹ چھُ باسان کَم گژھان۔ تَتھ چھِ وجہ یہِ کہِ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ باڈی کُنہِ تہِ لِکوِڈَس منٛز ترٛاوو، ییٚتہِ چھِ أسۍ واٹرٕچ مِثال دِوان، واٹرَس منٛز ترٛاوو أسۍ کانٛہہ باڈی أسۍ چھِ ترٛاوان، تَتھ چھُ اَسہِ پوٚرمُت اوترٕ کہِ تَتھ ہسا چھُ اَکھ فورس ہیوٚر کُن دَگہٕ دِوان، یَتھ أسۍ اَپ تھرٛسٹ وَنان چھِ۔ گوٚو، تَمی اَپ تھرٛسٹ فورسہٕ سۭتۍ چھُ یِمَن ہُنٛد ویٹ یُس چھُ، سُہ چھُ باسان کَم گژھان، یا سُہ چھُ کَم گژھان، تِم چھِ لوٚتہِ باسان واٹرَس منٛز۔ ییٚلہِ تہِ أسۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز یا واٹرَس منٛز ترٛاوو، تَتھ چھِ ہیوٚر کُن اَپ تھرٛسٹ فورس لَگان۔ یہِ چھِ یِمَن لِکوِڈَن ہٕنٛز پرٛاپرٹی آسان، بویَنٹِک فورس یَتھ أسۍ وَنان چھِ یا بویَنسی وَنان چھِ، تَمہِ سۭتۍ چھِ یِمَن باڈیٖزَن ہیوٚر کُن دَکہٕ لَگان۔ گوٚو، تَمہِ سۭتۍ چھِ پَتہٕ تِمَن ہُنٛد ویٹ یُس چھُ، سُہ چھُ باسان کَم، سُہ چھُ باسان کَم گژھان۔ گوٚو، یُس أسۍ وۄنۍ وٕچھو، سیٖر یُس چھُ آبَس منٛز ترٛاونہٕ سۭتۍ چھِنہٕ تھرٛٮ۪ڈ اَسہِ ژھٮ۪نان کینٛہہ، یا آبَس منٛز چھِ أسۍ کٔنۍ باسان لوٚت، تَتھ چھُ یِہوٚے وجہ کہِ یِمَن چھِ اَپ تھرٛسٹ فورس لَگان اَمہِ لِکوِڈ سۭتۍ، ییٚمہِ سۭتۍ تِمَن ہُنٛد ویٹ کَم گژھان۔ مثال، ییٚتہِ چھِ اَسہِ یہِ اَکھ باڈی چھِ اَسہِ أنمٕژ، یہِ چھِ اَسہِ ییٚتٮ۪تھ سپرِنٛگ بیلَنس، ییٚمہِ سۭتۍ أسۍ اَمیُک ویٹ وٕچھان چھِ۔ مثال کے طور، یَتھ ہسا چھِ 7 kg weight ایرَس منٛز۔ تہٕ مگر یِہوٚے باڈی ییٚلہِ اَسہِ ترٛٲو واٹرَس منٛز، اَمیُک ویٹ چھُ گژھان واریاہ کَم، 4 kg۔ گوٚو، تَتھ چھُ وجہ یہِ، تِکیٛازِ اَتھ چھُ بۄنہٕ کَنہِ لَگان دَکہٕ ہیوٚر کُن، یَتھ أسۍ اَپ تھرٛسٹ فورس وَنان چھِ۔ اَمہِ اَپ تھرٛسٹ فورسہٕ سۭتۍ چھِ اَتھ اَمیُک ویٹ باسان کَم گژھان۔ تہٕ اگر یہِ بیٚیہِ أسۍ ہیوٚر کھالون، یہِ سٹون ییٚمہِ لِکوِڈ منٛز بیٚیہِ ہیوٚر کھالون، بیٚیہِ گژھِ سکیل سیونَس نِش، ییٚلہِ یہِ ایرَس منٛز گژھِ، تِکیٛازِ ییٚلہِ یہِ ہیوٚر کھالون واٹر منٛز ہیوٚر، اَپ تھرٛسٹ فورس یُس چھُ، سُہ گژھِ ختم تہٕ اَمیُک ویٹ گژھِ بیٚیہِ اِنکرٛیٖز، یہِ واتہِ بیٚیہِ سیونَس پٮ۪ٹھ۔ گوٚو، یُس یہِ اَپ تھرٛسٹ فورس چھُ، اَمہِ سۭتۍ یُس یہِ باڈی چھُ، اَمیُک ویٹ چھُ گژھان کَم۔ تہٕ یہِ چھِ سَمجھٲومٕتۍ بَڑٕ بہتریٖن پٲٹھۍ آرچِمِڈیٖزَن، تہٕ تٔمۍ چھُ یہِ ڈِفاین کوٚرمُت، تٔمۍ چھُ اَکھ لا دیُتمُت، یَتھ أسۍ آرچِمِڈیٖز پرٛنسِپٕل وَنان چھِ۔ تہٕ تَتھ منٛز چھُ تٔمۍ ووٚنمُت کہِ ییٚلہِ تہِ أسۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز ترٛاوو، پارشلی اور فُلی، کانٛہہ باڈی اَنو أسۍ، سُہ ترٛاوو أسۍ کُنہِ لِکوِڈَس منٛز۔ کَنہِ أسۍ ییٚتہِ ہاوو أسۍ، اَکھ باڈی أنۍ اَسہِ، یہِ ترٛٲو اَسہِ لِکوِڈَس منٛز۔ کانٛہہ تہِ باڈی ییٚلہِ أسۍ اَنو، سُہ ترٛاوو أسۍ کُنہِ لِکوِڈَس منٛز، ہولی یا پارشلی، أڑٕے یا سٲرٕے۔ یہِ کیٛاہ سا چھِ ایٚکٕسپیٖریَنٕس کران اَپ تھرٛسٹ، اَتھ پٮ۪ٹھ چھُ اَپ تھرٛسٹ فورس ایٚپلاے گژھان، یُس اَتھ ہیوٚر کُن دَکہٕ دِوان چھُ۔ تہٕ یہِ کوٗتاہ فورس چھُ اَتھ پٮ۪ٹھ ایٚپلاے گژھان، کوٗتاہ اَپ تھرٛسٹ فورس چھُ اَتھ پٮ۪ٹھ ایٚپلاے گژھان، سُے چھُ اَسہِ ووٚنمُت آرچِمِڈیٖزَن پنٛنِس پرٛنسِپٕلَس منٛز کہِ اَتھ پٮ۪ٹھ ہسا چھُ تیوٗت فورس ایٚپلاے گژھان، تیوٗت اَپ تھرٛسٹ فورس گژھان ایٚپلاے، یوٗتاہ یہِ واٹر ڈِسپلیس کَرِ، یوٗتاہ یہِ واٹر ڈِسپلیس کَرِ یا یوٗتاہ یہِ لِکوِڈ ڈِسپلیس کَرِ۔ گوٚو، اَتھ کانٛہہ باڈی ییٚلہِ أسۍ کُنہِ لِکوِڈَس منٛز ترٛاوو، تَتھ پٮ۪ٹھ چھُ تیوٗت اَپ تھرٛسٹ فورس ایٚپلاے گژھان، یوٗتاہ سُہ واٹر یا لِکوِڈ ڈِسپلیس کَرِ۔ مِثال کے طور پر، اَسہِ ترٛوو یَتھ منٛز یہِ باڈی، یَتھ لیولہِ تام چھُ اَسہِ تھوٚومُت لِکوِڈ۔ ییٚلہِ أسۍ اَتھ منٛز یہِ باڈی ترٛاوون، یہِ باڈی یُس چھِ، اَمہِ سۭتۍ ییٚلہِ یہِ باڈی یَتھ لِکوِڈَس منٛز گژھِ، اَمہِ سۭتۍ یُس یہِ واٹر چھُ، یہِ کھسہِ ہیوٚر، یہِ نیرِ ییٚمہِ کِنۍ، یہِ گژھِ ڈِسپلیس کٲشِر پٲٹھۍ، یہِ ژَلہِ ییٚمہِ منٛز نٮ۪بر نیٖرِتھ۔ گوٚو، ییٖژاہ بٔڑ باڈی آسہِ، تیوٗتاہ گژھِ زیادٕ لِکوِڈ ڈِسپلیس، یوٗتاہ کَم لۄکٕٹ باڈی آسہِ، تیوٗتاہ گژھِ کَم واٹر یا لِکوِڈ ڈِسپلیس۔ تہٕ آرچِمِڈیٖزَن چھُ ووٚنمُت کہِ یوٗتاہ ہسا واٹر ڈِسپلیس گژھِ یا یوٗتاہ ہسا لِکوِڈ ڈِسپلیس گژھِ، تیوٗتُے ہسا چھُ اَپ تھرٛسٹ فورس لگان۔ یِہوٚے چھُ آرچِمِڈیٖز پرٛنسِپٕل۔ یہِ ووٚنُکھ کہِ آرچِمِڈیٖز پرٛنسِپٕل کیٛاہ چھُ؟ آرچِمِڈیٖز پرٛنسِپٕل چھُ، ییٚلہِ تہِ أسۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز ترٛاوو، چاہے أڑٕے ترٛاوون یا سٲرٕے ترٛاوون، یوٗتاہ ہسا تَمہِ سۭتۍ لِکوِڈ ڈِسپلیس گژھِ، تیوٗتُے اَپ تھرٛسٹ فورس ہسا چھِ تَتھ پٮ۪ٹھ لگان۔ گوٚو، اگر لۄکٕٹ باڈی آسہِ، تَتھ پٮ۪ٹھ لَگہِ کَم اَپ تھرٛسٹ فورس، تِکیٛازِ سُہ کَرِ کَم لِکوِڈ ڈِسپلیس۔ اگر وۄنۍ بٔڑ باڈی آسہِ، سُہ کَرِ زیادٕ لِکوِڈ ڈِسپلیس، تَتھ پٮ۪ٹھ لَگہِ زیادٕ اَپ تھرٛسٹ فورس۔ تہٕ یہِ آرچِمِڈیٖز پرٛنسِپٕل سۭتۍ چھِ أسۍ ہٮ۪کان کَلکُلیٹ کٔرِتھ کہِ کُنہِ باڈی پٮ۪ٹھ کوٗتاہ اَپ تھرٛسٹ فورس لَگان چھُ۔ سُہ کِتھ کٔنۍ چھِ اَسہِ لَگان پَتہ؟ ییٚلہِ تہِ أسۍ کانٛہہ باڈی لِکوِڈَس منٛز ترٛاوون، یوٗتاہ لِکوِڈ ڈِسپلیس گژھِ، تیوٗتُے چھُ تَتھ پٮ۪ٹھ اَپ تھرٛسٹ فورس لَگان۔ یِہوٚے کیٛاہ سا چھُ آرچِمِڈیٖز پرٛنسِپٕل۔ وٕچھو أسۍ، أسۍ کِتھ کٔنۍ ہٮ۪کو یہِ کَلکُلیٹ کٔرِتھ؟ یہِ اَپ تھرٛسٹ فورس کِتھ کٔنۍ ہٮ۪کو أسۍ کَلکُلیٹ کٔرِتھ؟ گوٚو، ییٚمہِ ساتہٕ تہِ أسۍ وۄنۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز ترٛاوان چھِ، یہِ کیٛاہ سا چھِ ایٚکٕسپیٖریَنٕس کران اَپ تھرٛسٹ فورس، اَتھ پٮ۪ٹھ چھُ اَپ تھرٛسٹ فورس ایٚپلاے گژھان۔ وَنو أسۍ تَتھ force of buoyancy, FB, force of buoyancy یا اَپ تھرٛسٹ فورس، FB سۭتۍ کَرو أسۍ یہِ denote, FB، force of buoyancy۔ تہٕ کوٗتاہ اَپ تھرٛسٹ فورس چھُ گژھان؟ تیوٗتاہ، اکارڈِنٛگ ٹُو آرچِمِڈیٖز پرٛنسِپٕل، تیوٗتاہ اَپ تھرٛسٹ فورس چھُ گژھان ایٚپلاے، یوٗتاہ واٹر گژھِ ڈِسپلیس یا لِکوِڈ گژھِ ڈِسپلیس۔ یہِ واٹر ڈِسپلیس، واٹر گژھِ، یوٗتاہ تَتھ لِکوِڈَس ویٹ آسہِ، weight of liquid, weight of liquid۔ تَمیُک مطلب گوٚو، یُس یہِ FB چھُ، فورس آف بَیانسی یا بَیانٹِک فورس یا اَپ تھرٛسٹ فورس، یہِ چھُ آسان برابر ویٹ آف لِکوِڈ، یوٗتاہ لِکوِڈ ڈِسپلیس گوٚو، یوٗتاہ تَتھ ویٹ آسہِ، تٔتھۍ برابر چھُ آسان اَپ تھرٛسٹ فورس۔ گوٚو، کانٛہہ باڈی ییٚلہِ أسۍ کُنہِ فِلوٗڈَس منٛز ترٛاوان چھِ، کُنہِ لِکوِڈَس منٛز ترٛاوان چھِ، یوٗتاہ سُہ لِکوِڈ ڈِسپلیس کَرِ، یوٗتاہ تَتھ لِکوِڈَس ویٹ آسان چھُ، تیُتُے چھُ تَتھ پٮ۪ٹھ اَپ تھرٛسٹ فورس ایٚپلاے گژھان۔ تہٕ یُس یہِ ویٹ چھُ، وۄنۍ دٔپِو تُہۍ ویٹَس تہٕ بیٚیہِ فورسَس کِتھ کٔنۍ کَرو أسۍ کَمپِیَر؟ مِثال، اَسہِ زَن درٛاو، اَکھ باڈی ترٛٲو أسۍ کُنہِ لِکوِڈَس منٛز، اَتہِ گوٚو 1 لیٖٹر واٹر ڈِسپلیس۔ أسۍ کِتھ کٔنۍ وَنو، أسۍ کِتھ کٔنۍ ہٮ۪کو وۄنۍ کَلکُلیٹ کٔرِتھ یہِ 1 لیٖٹر آب یُس چھُ، اَمہِ سۭتۍ کوٗتاہ یہِ آسہِ، کیٛاہ چھِ ناو یہِ، اَپ تھرٛسٹ فورس لوٚگمُت؟ یہِ چھُ ویٹ، چھُو تۄہہِ پَتہ کہِ ویٹ چھُ برابر آسان force F into M، sorry, M into G۔ گۄڈٕ وٕچھو أسۍ ویٹ، ویٹ چھُ آسان برابر، ویٹ مطلب گوٚو فورس۔ Gravitational force. تہٕ فورس چھُ برابر آسان m into g، یا أسۍ ہٮ۪کو ؤنِتھ ویٹ ہسا چھُ برابر آسان m into g، mass into g، acceleration due to gravity۔ تہٕ ویٹ چھُ برابر آسان، اگر أسۍ یہِ ویٹ چھُ اَسہِ چینج کَرُن، ویٹ چھُ برابر آسان m into g، m into g۔ تہٕ ڈٮ۪نسِٹی اگر أسۍ وٕچھو، ڈٮ۪نسِٹی برابر آسان ماس ڈِوایڈ باے وولیوٗم، یا m چھُ برابر آسان dvg، density, volume تہٕ ایٚکسلریشن ڈیوٗ ٹُو گریوِٹی۔ گوٚو یُس یَتَتھ چھِ اَسہِ یہِ اِکویشن، یہِ ویٹَس منٛز یُس اَسہِ وٕچھا، ویٹ چھُ برابر آسان m into g۔ m بدل لیکھو أسۍ وۄنۍ v dg، v dg۔ گوٚو اَسہِ درٛاو وۄنۍ اِکویشن ییٚتہِ کہِ ویٹ ہسا چھِ برابر آسان v dl، مطلب گوٚو ڈٮ۪نسِٹی آف لِکوِڈ، تہٕ بیٚیہِ g، acceleration due to gravity۔ گوٚو اَمہِ سۭتۍ ہٮ۪کو أسۍ وۄنۍ کَلکُلیٹ کٔرِتھ کہِ یُس یہِ واٹر ڈِسپلیس گوٚمُت چھُ، سُہ کوٗتاہ فورس گوٚو۔ مثال کے طور پر سمجھاوو بہٕ تۄہہِ، مثال کے طور اگر أسۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز ترٛٲو یا واٹرَس منٛز ترٛٲو، اَمہِ سۭتۍ کیٛاہ سا گوٚو 1 لیٖٹر واٹر ڈِسپلیس۔ اَمہِ سۭتۍ گوٚو 1 لیٖٹر واٹر، گوٚو وولیوٗم چھُ تیٚلہِ 1، وولیوٗم چھُ 1۔ پَتہٕ چھُ اَسہِ وٕچھُن ڈٮ۪نسِٹی آف لِکوِڈ۔ لِکوِڈ چھُ ییٚتہِ واٹر، واٹرٕچ ڈٮ۪نسِٹی، واٹرٕچ ڈٮ۪نسِٹی چھِ آسان 1 into 10 raised to power 3، 1 into 10 raised to power 3 لیکھو أسۍ 1 اِنٹُو g، g یُک ویلیوٗ، g یُک ویلیوٗ چھُ 9.8 یا 10 اِنٹُو 10۔ سُہ گوٚو تیٚلہِ 1 اِنٹُو 1 اِنٹُو 10، گوٚو تَمہِ مطلب گوٚو 10 نیوٗٹن۔ اگر 1 لیٖٹر واٹر گژھِ ڈِسپلیس، تَمہِ سۭتۍ چھُ 10 نیوٗٹن فورسَس برابر چھُ سُہ۔ تَمیُک مطلب گوٚو تیٚلہِ چھُ اَپ تھرسٹ فورس لگان، 10 نیوٗٹن فورس تیٚلہِ اَتھ باڈی پٮ۪ٹھ لگان، اگر ہسا 1 لیٖٹر واٹر گژھِ ڈِسپلیس۔ اگر 2 لیٖٹر گژھن، تیٚلہِ گٔے 10 اِنٹُو 10 اِنٹُو 2 گوٚو 20 نیوٗٹن فورس چھُ تیٚلہِ اَپ تھرسٹ فورس لگان۔ گوٚو ییٚمہِ اِکویشنہِ سۭتۍ ہٮ۪کو أسۍ ایٖزِلی پَتہٕ کَلکُلیٹ کٔرِتھ کہِ اَپ تھرسٹ فورس کوٗتاہ چھُ لگان۔ تہٕ اَسہِ گژھِ صرف پَتہٕ آسُن وولیوٗم آف واٹر، واٹرَس کوٗتاہ وولیوٗم چھُ، بیٚیہِ ڈٮ۪نسِٹی آف واٹر، واٹرَس کۭژاہ ڈٮ۪نسِٹی چھِ، بیٚیہِ چھُ اَسہِ g یُک ویلیوٗ چھُ آلریڈی اَسہِ پَتہ آسان 9.8۔ گوٚو یہِ چھُ وۄنۍ دارمُدار آسان اَتھ پٮ۪ٹھ، اَپ تھرسٹ فورسُک دارمُدار چھُ باسان دۄن ترٛٮ۪ن چیٖزَن پٮ۪ٹھ۔ اَکھ گوٚو ایٚکسلریشن ڈیوٗ ٹُو گریوِٹی، یہِ چھُ کانسٹنٹ، یہِ گژھِ نہٕ چینج کینٛہہ۔ وولیوٗم آف واٹر، واٹر کوٗتاہ گوٚو یا لِکوِڈ کوٗتاہ گوٚو ڈِسپلیس۔ یوٗتاہ زیادٕ لِکوِڈ گژھِ ڈِسپلیس، تیوٗتاہ آسہِ زیادٕ اَپ تھرسٹ فورس۔ یوٗتاہ کَم لِکوِڈ گژھِ ڈِسپلیس، تیوٗتاہ آسہِ کَم اَپ تھرسٹ فورس۔ بیٚیہِ چھِ آسان ڈٮ۪نسِٹی آف لِکوِڈَس پٮ۪ٹھ دارمُدار۔ ییٖژاہ زیادٕ ڈٮ۪نسِٹی آسہِ کُنہِ لِکوِڈَس، تیوٗتاہ لَگہِ زیادٕ اَپ تھرسٹ فورس۔ ییٖژاہ کَم ڈٮ۪نسِٹی آسہِ کُنہِ لِکوِڈَس، تیوٗتاہ لَگہِ کَم اَپ تھرسٹ فورس۔ مطلب اگر موٚٹ لِکوِڈ آسہِ یا ڈٮ۪نسِٹی آسہِ زیادٕ، تَتہِ چھِ زیادٕ اَپ تھرسٹ فورس لَگان۔ تَتھ منٛز چھُنہٕ سہل سہل کانٛہہ چیٖز ڈُبان کینٛہہ۔ مثال تُہۍ زَن ترٛٲوِن کانٛہہ چیٖز گِلسِریٖنَس منٛز، گِلسِریٖن چھُ موٚٹ آسان لِکوِڈ، تَتھ منٛز ڈُبہِ نہٕ سہل سہل سُہ چیٖز کینٛہہ، تِکیٛازِ تَتھ چھِ ڈٮ۪نسِٹی واریاہ زیادٕ آسان۔ تَتھ مُقابلہٕ اگر أسۍ وۄنۍ واٹرَس منٛز ترٛاوون کانٛہہ چیٖز، واٹر چھِ کَم ڈٮ۪نسِٹی آسان گِلسِریٖن نِش، تَتھ منٛز ڈُبہِ سُہ جلدی، تَتھ منٛز لَگہِ کَم اَپ تھرسٹ فورس۔ گوٚو دۄن چیٖزَن پٮ۪ٹھ چھُ وۄنۍ دارمُدار آسان اَپ تھرسٹ فورسُک۔ اَکھ گوٚو لِکوِڈ کوٗتاہ گوٚو ڈِسپلیس تہٕ بیٚیہِ ڈٮ۪نسِٹی کۭژاہ چھِ اَتھ لِکوِڈَس، تہٕ بیٚیہِ چھُ آسان یہِ ایٚکسلریشن ڈیوٗ ٹُو گریوِٹیَس پٮ۪ٹھ، سُہ چھُ کانسٹنٹ آسان، سُہ گژھِ نہٕ چینج کینٛہہ۔ گوٚو دۄن چیٖزَن پٮ۪ٹھ چھُ وۄنۍ دارمُدار آسان، اَکھ گوٚو ڈٮ۪نسِٹی آف لِکوِڈ تہٕ بیٚیہِ volume of the liquid displaced۔ گوٚو تَمہِ سۭتۍ یِم زٕ ییٚلہِ اَسہِ پَتہ آسَن تہٕ أسۍ ہٮ۪کو ایٖزلی پَتہٕ کَلکُلیٹ کٔرِتھ یِم جایَن کہِ اَپ تھرسٹ فورس کوٗتاہ لوٚگ۔ گوٚو اَپ تھرسٹ فورس چھُ برابر وۄنۍ آسان، یا فورس آف بویانسی چھُ برابر آسان v into dl، density of liquid, into g، v dg۔ v گوٚو volume of the liquid, d گٔے ڈٮ۪نسِٹی آف the liquid تہٕ g گوٚو ایٚکسلریشن ڈیوٗ ٹُو گریوِٹی۔ گوٚو یِمَن ترٛٮ۪ن چیٖزَن پٮ۪ٹھ چھُ وۄنۍ دارمُدار کہِ اَپ تھرسٹ فورس کوٗتاہ چھُ لَگان۔ تہٕ أسۍ ہٮ۪کو ایٖزلی کَلکُلیٹ کٔرِتھ کہِ کُنہِ باڈی پٮ۪ٹھ کوٗتاہ اَپ تھرسٹ فورس لَگان چھُ۔ اگر اَسہِ یہِ لِکوِڈ یوٗتاہ تٔمۍ ڈِسپلیس آسہِ کوٚرمُت، تَمیُک وولیوٗم گژھِ اَسہِ پَتہ آسُن، بیٚیہِ گژھِ تَمِچ ڈٮ۪نسِٹی آسٕنۍ پَتہ، تہٕ بیٚیہِ گژھِ g یُک ویلیوٗ آسُن پَتہ۔ تہٕ أسۍ ییٚلہِ یہِ کَلکُلیشَن کَرو، تَمہِ سۭتۍ لَگہِ اَسہِ ایٖزلی پَتہ کہِ کوٗتاہ اَپ تھرسٹ فورس چھُ لوٚگمُت اَتھ باڈی پٮ۪ٹھ۔ گوٚو یہِ کیٛاہ سا اوس آرچِمِڈیٖز پرنسپل، یَتھ منٛز اَسہِ ہیوٚچھ وۄنۍ ییٚلہِ تہِ کانٛہہ باڈی کُنہِ فِلیوٗڈَس منٛز یا کُنہِ لِکوِڈَس منٛز یا واٹرَس منٛز أسۍ پارشلی یا ہولی ڈِپ کَران چھِ یا ترٛاوان چھِ، تہٕ سُہ ہسا چھُ تیوٗت اَپ تھرٛسٹ فورس ایٚکٕسپیٖریَنٕس کران، یوٗتاہ تَتہِ لِکوِڈ ڈِسپٕلیس گژھِ۔ یِہوٚے چھِ آرکِمِڈیٖز پرٛنسِپٕل۔ ییٚلہِ تہِ أسۍ کانٛہہ باڈی کُنہِ لِکوِڈَس منٛز ترٛاوو، یوٗتاہ تَتہِ لِکوِڈ ڈِسپٕلیس گژھِ، تیوٗتُے اَپ تھرٛسٹ فورس ہسا چھِ تَتھ باڈی پٮ۪ٹھ لگان۔ تہٕ ییٚمہِ سۭتۍ أسۍ ایٖزِلی ہٮ۪کو کَلکُلیٹ کٔرِتھ کہِ کُنہِ باڈی پٮ۪ٹھ کوٗتاہ اَپ تھرٛسٹ فورس لگان چھُ۔ یہِ کیٛاہ سا اوس آز اَسہِ آرکِمِڈیٖز پرٛنسِپٕل۔